إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون وقال جل وعلا ولقد كرمنا بني آدم وحملناهم في البر والبحر ورزقناهم من الطيبات وفضلناهم على كثير ممن خلقنا تفضيلا صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما آمين يا رب العالمين محترم حاضرين وسامعين السلام عليكم ورحمة الله وبركاته حسب وعدا کرو اس آز اکہ تیتھ سوشل بیماری پیٹھ کت اک سوسائٹی ہز اکہ تباہی پیٹھ کت یم زن اندر اندر چیرمت دراصل تو بعض اوقات تر اوور لک کران نظر انداز کران تر بیماری سو گئی ڈرگ ایبیوز یعنی مخدرات یت دپان چھ عربی پٹھ مخدرات نشہ کرن عام زبانہ مز ہکو سے زبد نشہ کرن اللہ تعالیٰ فرماوان اس میں دیم آیہ کریمہ تلاوت کر سورہ بنی اسرائیل ولقد کرمنا بنی آدم اس بخوش یزت بنی آدمس تکریم یعنی اس تھو تمہن دس پریفرنس عزت بخشو وحملنا ہم فی البر والبحر اس تل تم برس پہ بہرس پہ یعنی زمینس پہ آبس پہ یعنی انسان چھ زمینس پہ پکان آبس پہ پکان اللہ تعالیٰ کیا فرمون وحملنا ہم نے ان کو اٹھایا تم نہ پان وتان کی تہ مشہور رائے تھی پان پکان وچو اللہ تعالیٰ سنز اتھارٹی کیا اللہ تعالیٰ ہر کانہ چیز پانس کن منسوب کر آپ چلتے ہو زمین پر خود نہیں ہم چلاتے ہیں تھی سمندر مز سفر کران آپ خود نہیں ہم کرواتے یہ سا کر بنی آدم کر پتہ ورزقناہم من الطیبات بیس تمہن رزق کس طیبات یعنی پاک رزق اتھ اللہ تعالیٰ کڑان گندگی الگ یعنی نہ گندگی دپو سہ میانہ طرف سہ سوری تخلیق رب پاک سن طرف عزن تو رب سو الگ کت مگر میں تم کو گندگی کا حکم نہیں دیتا بس تہد رزق کس میں تہوی دمو رزق کس میں تہوی دان سو کھین حکم دان سہ طیب آسان طیب یعنی پاک سہ مکر آسان کی پتہ کیا فرمان اللہ تعالیٰ وفضلناہم علی کثیر ممن خلقنا تفضیلا بیس دس تمہن فضیلت بیس دس تمہن پریفرنس سانین واہن مخلوقن پہ ہم نے بہت ساری مخلوقیں پیدا کی بہت ان گنت سپیشیز تو ان گنت مخلوق اللہ تعالیٰ سن یمو ان گنت مخلوقوں مز اکثر مخلوقن پہ دس اللہ تعالیٰ کمن دس انسان دن تمہن پہ فضیلت ضمنی طور دپو یہ سوچن کہ انسانس ٹوٹل فضیلت سارنی مخلوقن پہ وہ اس قرآن سے اس بات کی نفی ہوتی ہے اللہ تعالیٰ چھ فرمان علی کثیر
واریاہن زیادن مخلوقن پٮ۪ٹھ دِژ مےٚ أمِس بنی آدمس فضیٖلت تہٕ فوقیت سارنٕے پٮ۪ٹھ نہٕ کیٚنٛہہ تۄہہِ گژھِ راے سارنٕے پٮ۪ٹھ. وۄنۍ چھُ اتٮ۪تھ اکھ ٹِپ دِمہٕ بہٕ تُہۍ سٔنزو اتھ. اکھ بدبخت چھُ, حالانکہِ انسان چھُ مسجودِ ملایکا وِداوُٹ اینی ڈاوُٹ مسجودِ ملایکا, اکھ بدبخت گۄناہ گار چھُ, شراب خور, سُہ چھُ یش کامہِ کران, سُہ چھُ رِشوت خور, کیاہ سُہ چھا حضرت جبریٖل امیٖن علیہ السلامس تھوٚد؟ یہِ سونٛچنا سُہ ہیٚکہِ نہٕ تھوٚد ٲسِتھ. ہر أکِس چھُنہٕ تھوٚد انسان کیٚنٛہہ, اسفلس صافلیٖن چھُ گژھان انسان. یُس اسفلس صافلیٖن آسہِ سُہ آسیا جبریٖل امیٖنس تھوٚد؟ سُہ آسیا باقین نیکوکار یِم زن اللہ تعالیٰ سٕنٛدۍ مخلوقات چھِ جو ہم نے دیکھی نہیں ان سے اونچا ہوگا؟ نہ. توے چھُ اللہ تعالیٰ ڈِکلیر کران سارنٕے پٮ۪ٹھ نہ دِژ نہٕ مےٚ بنی آدمس فضیٖلت کیٚنٛہہ, مگر پنٕنٮ۪ن واریاہن واریاہن, یعنی ہم گِن بھی نہیں سکتے. اللہ تعالیٰ کا چھُ کثیٖر دپان, سانہِ لینگویج منٛز گوٚو واریاہ, یعنی واریاہ, مگر اللہ تعالیٰ سٕنٛزِ لینگویج منٛز کیاہ گوٚو واریاہ سُہ ہٮ۪کو نہٕ أسۍ سمجھ تہِ کیٚنٛہہ. أسۍ ہٮ۪کو نہٕ سمجھ, یعنی ان گِنت مخلوٗقن پٮ۪ٹھ دِژ اسہِ أمِس بنی آدمس فوقیت تہٕ فضیٖلت. وٕچھو اللہ تعالیٰ کیاہ چھُ لفظ کران استعمال, اسہِ ہا دیُت یزت بنی آدمس, آدم علیہ السلام نہِ اولادن, ہم نے ان کو اہمی پیدا نہیں کیا, بکواس کٔرِو نہٕ پٲدٕ, اَسہِ کٔرۍ نہٕ یِم یچھ کامیو خٲطرٕ پٲدٕ کیٚنٛہہ. یزتہٕ وٲلِس چھُ یزت والہِ کامے یِوان دِنہٕ چھِ حظ, یُس بے عزت آسہِ تٔمِس چھِنہٕ دِنہٕ گٹیا کامہِ, مگر جو عزت والا ہوگا تٔمِس چھِ اصل کامہِ یِوان دِنہٕ. بنی آدم آپ کو ہم نے تقریٖم کیا ہے, ہم نے آپ کا, ژےٚ چھُے اَسہِ عزت بخشمُت, ژٕ کیٛازِ چھُ کِس بے عزتی ہِنٛز کامہِ کران؟ ہم نے آپ کو رِزق دیا ہے اور رِزق میں بھی کون سا طیب پاک, ژٕ کیٛازِ چھُ خبٲیِس, ژٕ کیٛازِ چھُکھ مٔکِر چیٖز کھٮ۪وان؟ طیباتن چھُ ضِد خبٲیِس, یعنی مٔکِر چیٖز یِم زن خِلافہِ طبیعت آسن تہٕ بیٚیہِ یِم مُضِر آسن سانہِ خٲطرٕ مُضِر, تِمن چھِ دپان خبٲیِس, یعنی خبیٖث چیٖز, مُضِر رَسان چیٖز. آپ میں نے آپ کے لیے طیبات اتنی رکھی ہے کہِ ژےٚ نہ یی نہٕ یارٕ بٔرِتھ کیٚنٛہہ کھیٚیہِ کھیٚیہِ, ژٕ نہ تھکَکھ نہٕ کھیٚیہِ کھیٚیہِ کیٚنٛہہ, ژٕ کیٛازِ چھُکھ خوایسن کُن گژھان؟ ژٕ حظ چھُکھ یزتہٕ وول, تُہۍ میری عزت والی مخلوٗق ہو, تُہۍ کیٛازِ چھُو پانَس ڈِگریڈ کران ییٚلہِ زن کہِ اللہ تعالیٰ ہن دِژنو تۄہہِ فضیٖلت. اللہ تعالیٰ فرمو دٔیمہِ جایہِ حضرت شعیب علیہ السلام نہِ زبانہِ کہِ تِمو دوٚپ پنٕنِس قومس فرموکھ وۄستہ اَمرکُم فیٖہا, ہیا یاد کٔرِو پنٕنِس رۄبہٕ سُنٛد یَتھ گوٚو کیو تۄہہِ اللہ تعالیٰ سٕنٛز عبادت کٔرِو, تُہۍ کیٛازِ چھُو یِم غلط یَتھ کامہِ کران, غلط کامہِ کران, تُہۍ کیٛازِ چھُو چھوٚن تولان تہٕ چھوٚن ناپان, کیٛاہ کر رہو تُہۍ؟ اللہ تعالیٰ نہ بخشنو تۄہہِ استعمار زٔمیٖنس پٮ۪ٹھ. استعمار چھِ دپان کُنہِ چیٖزس ڈِولپ کرُن, کُنہِ چیٖزس کنسٹرکٹ کرُن, کُنہِ چیٖزس بِلڈ کرُن, یعنی اللہ تعالیٰ ہن کٔرۍ اِنسان پٲدٕ یَتھ زٔمیٖنَس منٛز تاکہِ تِم بَناوَن اکھ ثقافت, تِم بَناوَن اکھ سِولایزیشن, تِم کَرن یَتھ دُنیاہَس ڈیولَپ, نہ کہِ تِم کَرن أمِچ تخریٖب. فساد برپا کرنہٕ کے لیے اِنسان کو نہیں بھیجا, بلکہِ کِس لیے؟ کہِ تِم کَرن سِولایزیشن کریٹ, تِم کَرن ثقافت اکھ تہذیٖب بَناوَن تِم, نہ یہِ کہِ تِم کیٛاہ پھٲلاوَن فساد. یہِ چھُ سورُے منفی گژھان. یُس زَن یہِ فساد پھٲلاوان چھِ أسۍ, قتل و غارت یک طرف, شراب نوشی یک طرف, باقٕے نشہ آور چیٖز, یہِ سب اس بنی آدم کہِ تقریٖم کے خِلاف ہے, یہِ سب اس بنی آدم کے فضیٖلت کے خِلاف ہے. اللہ تعالیٰ چھُ اَسہِ یی فرمایا, مےٚ حظ چھُو تۄہہِ فضیٖلت دِژمٕژ, کیوں گوٚو تۄہہِ گوٚو کیٛاہ؟ مےٚ نے تُم کو عزت والی تخلیٖق مخلوٗق بنایے ہے, مےٚ چھُو تۄہہِ واریاہن مخلوٗقن پٮ۪ٹھ فضیٖلت تہِ دِژمٕژ, تَمہِ پتہٕ تہِ چھُوا تُہۍ طیباتن ترٲوِتھ خبٲیِس کھٮ۪وان, رٔٹِن چیٖزن ترٲوِتھ مُضِر رسا چیٖز کھٮ۪وان؟ یہ تو تُمہاری فضیٖلت کے خِلاف ہے, تُمہارے شایا نِشان نہیں. بہرحال اللہ تعالیٰ یُس مےٚ آیہِ کٔرِما تِلاوت کٔر سورے مایدٲج تہِ, تَمیُک ترجمہٕ کرٕ بہٕ بیان تہٕ تَمہِ پتہٕ اِنشاء اللہ پنٕنہِ کَتھِ کُن اللہ تعالیٰ فرماوان. گۄڈٕنِچی کَتھ, اِتِدٲنی دَبہٕ, یُس زَن یہِ مُخدرات چھِنہ نشہ آور چیٖز, تُہۍ وٕچھِو نہٕ سانیو سلفو تہٕ خلفو چھُنہٕ اَتھ پٮ۪ٹھ کَتھ کٔرمٕژ کِہیٖنۍ. تَتھ چھُ وجہ, تِہِنٛدِ وقتہٕ اوسُے نہٕ, کَتہِ اوس کوکین, کَتہِ اوس افیٖم, کَتہِ اوس یِم نِکوٹیٖن بَلاے, یہِ تو ٹھیٖک نہ, اس لیے چھُنہٕ تِمو کَتھ کٔرمٕژ کیٚنٛہہ. زیادٕ سے زیادٕ چھُ علامہ ابن تیمیہ رحمہ اللہ, تِم ٲسۍ تُرٛواہ شیٚتھ کٔژتام عیٖسوی کوٚر تِمو انتقال, یعنی یہِ چھُ ٲٹھِم صدی ہجری, آٹھویں صدی ہجری میں, سادویں آٹھویں صدی ہجری میں
علماء نے لکھنا شروع کیا. سُہ تہِ کَتھ پٮ۪ٹھ؟ حشیٖشَس پٮ۪ٹھ. حفیٖم تہٕ وفیٖم چھَنہٕ کَتھٕے, سُہ ہے اوسُے نہٕ کُنہِ اوترٕ تانۍ. حفیٖم ہیٖروین وغیرہ وغیرہ, یِم بلایہِ خۄدا باقٕے چھِ یِم خۄدا وَن دِتا, تِہُنٛد ناو بوٗزِتھ چھُ اِنسانَس رونٛگٹھے کھڑے ہوتے. تہٕ تِمَن کیٛاہ چھُ, ہر أکِس پَنُن پَنُن اَکھ نَگیٹِو اِفٮ۪کٹ, پَنٕنۍ پَنٕنۍ اَکھ بُرٕ خصلت چھِ تِمَن. وہ تو ابھی کی بات ہے. اس لیے یہِ زَن تِمَن مُتعلِق اَسہِ مسلہٕ چھُ کَڑُن, سُہ چھُ سورُے اِجتِہاد, کیٛازِکہِ یہِ چھُ نوازِلَن منٛز, سب کُچھ نیا ہے, یہِ چھُنہٕ پرٛون کینٛہہ. پرٛانیو منٛز چھُ اَسہِ, اَسہِ چھُ فاوُنڈیشَن چھُ قۄرانَس منٛز, یَس, بیٚیہِ سُنتہِ مُتحراتَن منٛز, بیٚیہِ سانٮ۪ن علماءَن ہِنٛدٮ۪ن اقوالَن منٛز مِلہِ اَسہِ پرٛنسِپٔلی کینٛہہ اقوال, بُنیٲدی کینٛہہ اقوال, باقٕے چھُ اِجتِہاد. اللہ تعالیٰ کیٛاہ فرماوان, یا ایُہا الذین آمنوا, اے ایمان والیو. یہِ چھُ خِطاب ایمان والٮ۪ن. بیٚیہِ اوسُس بہٕ وٕنی أکِس برادرَس سۭتۍ اوس کَتھ کَران, تٔمۍ کوٚر عرض, دوٚپُن ہے, دَپان حظ کہِ جُمہُک چھُ اَکھ فلسفہٕ یہِ کہِ سٲری مُسلمان آسَن یِوان, یِم آسَن صفن منٛز جمع گژھان, تہٕ اَکھ مومِن رَلایہِ دٔیمِس سۭتۍ شانہٕ, تٔمۍ سٕنٛدٮ۪ن دِلَن تِہِنٛدٮ۪ن دِلَن منٛز یُس حِقد آسان چھُ, بۄگُز آسان چھُ, زِد آسان چھُ, سُہ چھُ گژھان دوٗر ییٚلہِ تِم آپَس منٛز مِلان چھِ. اَسہِ نہٕ حظ مگر گژھٲنی. مےٚ پیٚیہِ اچانک کَتھ یاد, دوٚپمَس سُہ چھُنہ, اگر سُہ فرمومُت تہِ چھُ ٹٲٹھ تہِ, مےٚ چھَنہٕ اولَن پَتہ کینٛہہ, مگر اگر ٹٲٹھ تہِ بیٚیہِ تہِ فرمومُت تہِ صلی اللہ علیہ وسلم, تِمو چھُ سُہ مومِنَس خٲطرٕ فرمومُت. سُہ چھُ اَسہِ خٲطرٕ, عوامَن, اَسہِ خٲطرٕ چھُنہٕ عام اِنسانَن خٲطرٕ کینٛہہ. اَسہِ کیٛازِ گژھن دِقت دوٗر؟ ہمارا ایمان کِدھر, اور صحابہ کا ایمان کِدھر, علما کا ایمان کِدھر, بُزرگو اور سلف اور خلف کا ایمان کِدھر؟ اَتھ تہِ چھُنہٕ مُقابلٕے. ییٚتٮ۪تھ تہِ چھُ تی, یہِ چھُ اَسہِ یاد تھاوُن. یہِ چھُنہٕ جَنرَل خِطاب کینٛہہ, یہِ چھُ محض پختہٕ ایمان والٮ۪ن. یا ایُہا الذین آمنوا, اے ایمان والیو, انما الخمر, بے شک شراب چھُ, والمیسر, بیٚیہِ زار, والانصاب, بیٚیہِ یِم تیٖر ترٛاوٕنۍ, تِمن دۄہن ٲسۍ تِم تیٖر ترٛاوان, تیٖر نہ سُہ, یَتھ دَپان چھِ ڈِواینیشن کَرٕنۍ. ڈِواینیشن گوٚو سُہ نہ سُہ, یعنی بہٕ چلاوٕ, یا چلاو بہٕ تیٖر, یا کَڑٕ بہٕ چیٖرِ, یا کَڑٕ بہٕ کیٛاہ چھُ ناو بیٚیہِ کینٛہہ, تہٕ یہِ حظ یہِ جادوٗ قٕصہٕ کَرٕ, پَتہٕ کَڑٕ بہٕ غیبی خبرٕ کَڑنٕچ کوٗشِش. نعوذ باللہ, تَتھ چھِ انصاف. وَل اَزلام رِجس مِن عمل الشیطان, یہِ حظ چھِ بُرٕ چیٖز, یہِ رِجس ہے, نجاست ہے, مِن عمل الشیطان, یہِ نہ حظ چھُنہٕ اللہ تعالیٰ سُنٛد حُکُم کینٛہہ. یہِ کٔمۍ سُنٛد عمل چھِ؟ شیطان کا عمل ہے. پَتہٕ کیٛاہ اللہ تعالیٰ فرمون, فاجتنبوا, یہِ چھُ فاینَل حُکُم اللہ تعالیٰ سُنٛد. اللہ تعالیٰ چھُ ہر کُنہِ جُرمَس بتدریٖج ختم کران. گۄڈٕنٮ۪تھ فرمو اکھ حُکُم سورہ نحلَس منٛز, تَمہِ پَتہٕ فرمو بیٛاکھ حُکُم اللہ تعالیٰ ہن, یُتھ نہ تُہۍ حالتِ سکرَس منٛز, حالتِ سکر گوٚو اِنٹاکزِکیشن کِس حالتَس منٛز, حالتِ نَشَس منٛز, نَشہِ کِس حالتَس منٛز نہ نٮ۪مازِ برونٛہہ ٲسِو دِوان, یہِ گوٚو دوٚیِم. صحاب تہِ ٲسۍ چٮ۪وان شراب, نہ اوس شراب حرام گژھنٕے, کیٛازِکہِ شراب اوس یوٗتاہ عام عربَن منٛز کہِ سُہ ہیٚکہِ نہٕ گۄڈنِکسٕے سِٹیپَس منٛز حرام گٔژھِتھ کینٛہہ, تَتھ اوس کَرُن بَڑٕ علاج. تہبتہ فاینَل ییٚلہِ مُسلمان تیار گٔیہِ, تِمَن آو اللہ تعالیٰ ہَن فرمو, فاجتنبوا, وۄنۍ روٗزِو پَتھ. اجتناب, یِم چھِ زٕ لفظ گژھان استعمال, اجتناب تہٕ نہیں. نہیں ییٚتٮ۪تھ تُہۍ وٕچھِو, نہیں گوٚو پٕلیٖز ڈونٛٹ ڈوٗ اِٹ, نہیں ڈونٛٹ ڈوٗ اِٹ, تِم ہَسا کٔرِو. مگر اجتناب چھُ تَمہِ کھۄتہٕ ہایَر ڈِگری, اشد من النہی, یعنی یُتھ نہ قطعن کَرَکھ. یہِ اجتناب گوٚو عربی پٲٹھۍ یُتھ نہ قطعن کٔرِو, فاجتنبوا, قطعن کٔرِو اجتناب یِمو شیطان سٕنٛدیو کامیو نِش, لعلکم تفلحون, تاکہِ تُہۍ لٔبِو کامیٲبی. کامیٲبی چھِ جنت, فاینَل کامیٲبی. اِس دُنیا مےٚ بھی کامیٲبی یہِ ہے کہِ دِل کا سکوٗن رہے گا, تُہُنٛدۍ رِشتہٕ روزَن برقرار, تُہُنٛد ذہن روزِ ٹھیٖک, تُہُنٛدۍ یِتھ کٔنۍ مےٚ دوٚپ بیرا روی نِش روزَن تُہُنٛدۍ اولاد دوٗر, سوسایٹی روزِ ٹھیٖک, اَمن و آتشی روزِ, یہاں بھی فلاح, اور انشاء اللہ قیامت میں بھی آپ کو فلاحی نصیب ہوگی جنت کی شکل میں, اگر آپ ان چیزوں سے دور رہیں گے. بہرحال حضرت علیہ الصلاۃ والسلام چھُ فرماوان, احادیث بے شمار. مےٚ کوٚر نا عرض کہِ ڈایریکٹ ہٮ۪کو نہٕ أسۍ کَتھ کٔرِتھ مُخدراتَن پٮ۪ٹھ کینٛہہ, ڈرٛگ ایبیوٗزَس پٮ۪ٹھ کینٛہہ. مےٚ دوٚپ نہٕ ڈرٛگ یوٗز کینٛہہ, ڈرٛگٕز چھُ یوٗز کَرُن, أسۍ چھِنہ دَوا کھٮ۪وان, أسۍ چھِنہٕ دَوا کھٮ۪وٲنی, سُہ تہٕ کَرتے نہ, مگر سُہ چھِ أسۍ کَران مُثبت استعمال, مُثبت مُثبت, یعنی أسۍ چھِ علاجہِ خٲطرٕ کَران. اَسہِ چھِ کیٛاہ تھانٮ۪تھ دود چھُ, بٮ۪مٲرۍ چھِ, اُس بٮ۪ماری کو رفا کَرنہٕ کے لیے ہمو دَوا کانٛہہ استعمال کَرتے, وہ جایز ہے, بِلکُل جایز ہے, بِلکُل جایز ہے, شک کانٛہہ.
مگر ڈرگ ایبیوز یعنی دوہ غلط استعمال کرن چھ حرام سو یہ اسرافس من کلو وشربو ولا تسرفو اللہ تعالیٰ پوری ڈیل تراؤن اے کھیو چیو عش کرو نو وریز جو بھی تم کو کھانا ہے کھاؤ جو بھی پینا ہے پیو لیکن اسراف نہ کرو اسرافس من اسرافس من ڈائٹری لازم زن اسلام یم زن قوانین عقل و شرب تر مجھ یہ یاد تھو اسراف گھس نا آن اسراف گو پنہ حد نبر نیر یہ شوبہ تی کر اسراف کت دپان یہ شوبہ تی کر انسان شوبہ شراب چون نہ یہ انسان کی تقریر کے خلاف ہے بنی آدم کی فضیلت کے خلاف انسان شوبہ ان نشہ آور چیز کرن کت ان نہیں یہ اسراف میں آتا ہے اول دیم کت اچھا اسلام حکم دیوان انسان ڈائٹری لاز قوانین عقل و شرب کہ چیز گھس طیب آن پاک خبیص نیم مکر نیم مضر رسان کی شراب چھا مضر رسان شراب چھا بدبخت چیز ہم کیسے کھا سکتے ہیں خنزیر سند ماز مثال کے طور پر سی نم بات مز خون سی نم بات مز سہ وہ طیب چیز ہے نہیں سہ خبیص چیز ہم اس کو استعمال نہیں کر سکتے یہ چیز اس کے یاد تھا اسلامک قرآن پاکک تیس نبی سن صلی اللہ علیہ وسلم ڈائٹری لاز یعنی قوانین عقل و شرب یم قوانین تھو تو یاد یمن قوانین اندر یہ تھی خوش کرو تیو یہ تھی چون چھ تیو یہ تھی چون چھ تیو مگر یم خیال تھی وچو ٹوٹ نبی فرمان صلی اللہ علیہ وسلم تم ات اصول ہچنان کہ تھی کیا کھیو تو کیا چیو فرماون حضرت علیہ الصلوۃ والسلام یم چھ واریہ احادیث ات زمنس مز ٹوٹ نبی فرمان صلی اللہ علیہ وسلم صحیح حدیث صحیح ترین یوان ماننا اکس کتب سیاہی سترن مز نی ثون پانچن شینونی کتب سترن مز فرماون حضرت علیہ الصلوۃ والسلام ات چھ روایت کران ابی سلمہ ان عائشہ عائشہ رضی اللہ تعالیٰ عنہ روایت کران تاکہ بہ ہسا فرمان صلی اللہ علیہ وسلم کل شراب اسکارا فہو حرام او کما قال علیہ الصلوۃ والسلام یس تہ مشروب یس تہ ڈرنک نشہ کھال فہو حرام و حرام ہے یہ فرمو میر نبی اصول آپ کوئی بھی ڈرنک لے رہے ہیں تم سی کیا کھوت نشہ وہ حرام ہے اج پہ علی حاضر قیاس آپ کوئی ڈرگ لے رہے ہیں ڈرگ ایبیوز یعنی کہ ڈاکٹر لکھت بازی پہ اک صالح ڈاکٹر بدماش ڈاکٹر نہیں کہ صالح ڈاکٹر اللہ تعالیٰ کھوچن وول تم کن وجہ سے دتمت تم دوں سہ ٹرینکلائزر وغیرہ اتنا آسان سو گئی الگ کت وقتی طور تک تیتھے کن یوتھ ڈاکٹر دب یعنی کہ تم دب اخ پل شام کی بہت زر ٹور ہاں سہ گو ڈرگ ایبیوز سہ گئی غلط استعمال اچھا کیا چھت ناو اگر کان تیتھ انسان مشروب چی ات پہ کرتو یم دوا سری اگر کن دوا ست نشہ کھسان فہو حرام سہ آرام کن چیز ست کھس نش جس چیز سے بھی نشہ آئے گا یمہ چیز ست دماغ ڈل یمہ چیز ست دماغ کھس مے پان چشم دید گواہ اکس کتہ اسس لکٹ واریہ بالگڑ نیس روزان مے وچ تک اک واقعہ حیران گوس مس پائے تو بہ پوس پائس ونک مگر واقعہ گو یوت ملٹ مجھے ونک یاد مشت گھس نی تک اخ شخصا اللہ تعالیٰ کرنس ہدایت ونکس سہ تھی وسان خدا کرنس ہدایت تمہیں بہرحال ہدایت بدست روی پاک سہ ہس تر سہ ہس نش نت تنس تیت اس لیے ہکم نس وی شوڈ ہیٹ سن ناٹ دا سنر گنہ ست نفرت کریں گنہگار ست نیزک گنہگار سی پائے کھین کر دی اللہ تعالیٰ تمس ہدایت سہ شخص آمت اکہ لٹہ یہ مے پتہ خوف سہ شخص اکہ لٹہ گھر آمت تم اتھے کن کس تم مشروبہ چومت اس زن مسکر اس زن نشہ آور اس تمس ڈل سہ آو سہ لکٹ برادرا تم لکٹ بوجھ سہ آو گھر امس وچ گرک حالات خراب برادرن وچھن زٹھ حالات خراب ثت کت گو یہ اور اول دول کلام کران خدائے سند قسم اس تمس پی بہ کیا دپان اے کاش تمہن دونوں موبائل آ کہنے کریا بہ کرا تمہیں چوری چوری ریکارڈ بہ ہا تمس بدبختہ وچھو کم حرکت اس کر تمس خبر کیا بلائی چمت اللہ تعالیٰ سن لانت ان چیزن مے ضرورت تیزن ہز ناو بڑ بر چیز ان پہ
یِہُنٛد ناو ہیٚنۍ تہِ تٔمِس چھِ سۄ حرکت کٔرمٕژ بٔڑِس بٲیِس سۭتۍ تٔمِس لوگ کٲفی بٔڑۍ بٲے مگر ہُہ چھُ أمِس اورٕ تورٕ کَتھٕ کَتھ کیٛاہ ہانیٚتھ دَپان اِنتِہٲیی زیادٕ بدتمیٖزی کٔر تٔمۍ اَے کاش تَمکھ تہٕ آسُن موبایل بہٕ تُلہٕ ہا تٔمِس تٔمِس ہاوا بہٕ بدبختا کٔمیٖنا وٕچھو کیٛاہ چھُ گژھان چٮ۪تھ کُتو جیسی حالت ہوتی ہے اِنسان کی جانورو جیسی حالت ہوتی ہے کوئی لِحاظ نہیں کوئی پتہ نہیں کِہیٖنۍ چھَنہٕ آسان پَے بہٕ کیٛاہ چھُس کَران تَوَے فرمو میٛٲنۍ نبی سوٗزُن اصوٗلی کَتھ یُس تہِ مشروٗب نَشہِ کھالہِ فہوٗ حرام سُہ چھُ حرام وۄنۍ فرمو نہٕ میٛٲنۍ نبی یُتُے یوت کیٚنٛہہ صلی اللہ علیہ وسلم یُتُے یوت فرمو بیٛاکھ اصوٗل دیُت میٛٲنۍ نبی صلی اللہ علیہ وسلم یہِ چھُ سُنَنہِ ابی داوٗد وغیرہَس منٛز أکسٕے منٛز چھُنہٕ کیٚنٛہہ سُنَنہِ ابی داوٗدَس منٛز چھُ یہِ حدیٖث یہِ چھُ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ رِوایت کران فرماوان ٹٲٹھۍ تِم یہِ فرمو صلی اللہ علیہ وسلم ییٚتہِ چھُ جواب یہِ چھُ بیر چھُنہ بیر اَسہِ چھُ نوجوانن دھوکہٕ اکھ مےٚ چھُ یہِ کیاہ یہِ کِتھ کٔنۍ چھُ مےٚ پاے چھُ دھوکہٕ تِم چھِ مُجھ سے بولا أکِس سۭتۍ نہ حظ بیرِ سۭتۍ کَتھ چھُ کھسان نَشہِ سُہ گوٚو ییٚلہِ بیر واریاہ چمو تیٚلی کھٔسۍ تَتھ چھِ اکھ پیوٗنچن سۭتۍ یہِ گوٚو شیطان کِتھ کٔنۍ چھِ أسۍ ڈالان وللہ عمل شیطان اللہ تعالیٰ چھُ رجسم من عمل شیطان یا چھُ شیطان سُنٛد عمل یا چھُ شیطان ڈالان ٹوکو اَپٲری ہا چھُ اَنان نہ نہ چھُنہٕ اَنان وٕچھو ٹوٹ تٔمۍ یہِ فرمو سُہ اصوٗل پرنسپل نمبر ٹوٗ ما اس کرا کثیرہ فقلیلہ حرام او کما قال علیہ الصلوۃ والسلام ییٚمہِ مشروٗبُک ییٚمہِ کھٮ۪نہٕ چٮ۪نُک واریاہ تعداد نشہِ کھالہِ تَمیُک قلیل تعداد تہِ حرام او کما قال علیہ الصلوۃ والسلام جس چیٖز کا بہت سارا نشہ پیدا کرے اس کا تھوڑا سا بھی حرام وۄنۍ دَپہِ یِم کانٛہہ بہٕ چھُس اکھ بوٹل بیر چٮ۪وان مےٚ چھُنہٕ گژھان کوٹس کِہیٖنۍ بہٕ چھُس یوٗتاہ بنیومُت اِمیوٗن اتھ نشس مےٚ چھُنہٕ اکہِ بوتلہِ سۭتۍ گژھان کیٚنٛہہ مےٚ گژھن زٕ ترٛےٚ بوتلہِ آسٕنۍ بہرحال زٕ بوتلہٕ ترٛےٚ بوتلہٕ نشہٕ تہِ چھُ کھسان جس کے بہت سارا پیٖنے سے نشا ہو اس کا تھوڑا سا بھی پیٖنا حرام سُہ ٲسۍ تن کانٛہہ تہِ جوٗس سُہ ٲسۍ تن کانٛہہ تہِ مشروٗب کانٛہہ تہِ مشروٗب کانٛہہ تہِ فٔرمینٹِڈ مشروٗب اگر تمہِ کہِ زیادٕ چنہٕ سۭتۍ چھُ نشہٕ کھسان تمیُک 1% چون تہِ چھُ حرام یہِ چھُ یاد تھاوُن حضرت علیہ الصلوۃ والسلام بہٕ پَرو تۄہہِ حدیث یِتھ کٔنۍ تَمہِ پَتہٕ یِمہٕ بہٕ اِنشاء اللہ اَمہِ چیٖزٕکہِ اَمہِ بَلایہِ منٛز نیرنُک تہٕ اَمِکۍ وجوٗہات کیٛاہ چھِ تہٕ نیرو کِتھ کٔنۍ اِنشاء اللہ یہِ چھُ لازِم خصوٗصی طور میٛانٮ۪ن جوان بایَن تِہٕنٛز شکٕل چھِ دَپان کہِ تِم چھِ اَتھ مُصیٖبتَس منٛز مُبتلا وہ اِس بٮ۪مارِ مےٚ مُبتلا اَسہِ چھِنہٕ تِم أسۍ ہٮ۪کو نہٕ تِمَن بَہے سۭتۍ دایہِ ہم ان کا ہاتھ نہیں چھوڑ سکتے بٔلکہِ ان کا ہاتھ تھامنا ہے ہم نے مگر تھامنا تو طریٖقہٕ سے ہے نا وۄنۍ ییٚتہِ تِم چٮ۪وان چھِ وۄنۍ ییٚتہِ تِم ڈرٛگ ایڈِکشَن کَران چھِ تُہۍ ہیٚکِو نہٕ اٮ۪کٕسپٮ۪کٹ کٔرِتھ أکِس داجَس کیٚنٛہہ کہِ سُہ کیٛاہ گژھِ توٚتَتھ تِم چھِ تَتٮ۪تھ اِکوَٹَے مِلِتھ چٮ۪وان تھَرٕ چَنا باقٕے بَلایی چَنا کیٛاہ یِم ڈرٛگ ایڈِکٹ ڈرٛگٕس آسان باقٕے چٮ۪وان ایبیوٗز کَران آب یہِ توقع نہ کَرِ یہِ جایِز نہ یہِ دایہِ چَلہِ کہِ سُہ کیٛاہ گژھِ تور یہِ تہٕ اس کی عزت کے خِلاف ہے سُہ گژھِ تَتھ شِکَس مکانَس منٛز جایہِ شِکَس جایہِ تٔمِس پٮ۪ٹھ ما لَگہِ اِلزام ہے یہِ تہِ ما اوس چٮ۪وان نعوذ باللہ نہیں ہماری شریعت ہم کو یہ نہیں بولتی کہ اکھ دایی گژھِ پب کے اندر جائے اور وہ وہاں دعوت دے نہ علماء فرماون کت ان نو اگر آپ نے شراب خانے میں کسی کو دیکھا جاتے ہوئے یا نشہ آور تۄہہِ چھو پاے اتھ چھِ نشہٕ کران یِم اس مقام پہ نہ جاو بلکہِ تُہۍ کٔرِو انتظار نیبرے اورٕ نیرِ نفر تمہِ پتہٕ دِیو تٔمِس دعوت یُتھ نہ اندر اژکھ کیازِ ژٕ چھُکھ انسانٕے یُتھ نہٕ ژےٚ تہِ شیطان رٔٹھی اللہ تعالیٰ رٔچھ اللہ تعالیٰ کٔرِنۍ خیر خدا کی قسم علا وجہ البصیرہ تجرُبس پٮ۪ٹھ ممبری سو دَپان ہم نے بہت سارے ریشہٕ درازن وٕچھمٕتۍ دربدر تہٕ کھار گژھان یِتھٕے کٔنۍ سُہ بِچارٕ تٔمِس آسان اِخلاصہِ نیت تٔمِس چھِ مُخلِص نیت آسان سُہ چھُ دَپان بہار اوس یِمن برادرن سۭتۍ یِم کرکھ بہٕ سیٚدۍ سُہ چھُنہٕ تِمن سیوٚد کران کیٚنٛہہ بٔلکہِ سُے چھُ ہول گژھان تِمن ہُوی نزاگ مےٚ پیدا بلند پروازی خراب کر گٔیی شاہی بچے کو صحبت زاگ علامہ اقبال سٕنٛز کَتھ علامہ اقبال فرمون زاگ یُس آسان چھُ کاو أمِس چھَنہٕ اللہ تعالیٰ ہن صلاحیت تھٲومٕژ کیٚنٛہہ کہِ یہِ کیٛاہ وٕڑِ تھزرن پہاڑن پٮ۪ٹھ تۄہہِ چھُو نہٕ اوٗنٛچے پہاڑن پٮ۪ٹھ وٕچھمُت کاو وٕڑان کَتھ اَن خراب کر گٔیی شاہی بچے کو سُہ بچہِ زاگ البتہ یُس شاہی آسان چھُ فیلکن آسان چھُ ایٖگل آسان چھُ سُہ چھُ تھزرن پٮ۪ٹھ وٕڑان سُہ آسہِ ماوُنٛٹ ایوریسٹس پٮ۪ٹھ تہِ وٕڑان تھزرن پٮ۪ٹھ اگر أمۍ سٕنٛدۍ بچہِ تُہۍ أمِس کاوَس سۭتۍ تھٲیِو تِمن بچن تہِ گژھِ وُڑُن مٔشدٕے بوٗل جایہِ کہِ وُڑنہٕ
اِتھے کٔنۍ اگر یہِ دایی حضرت یہِ نیک حضرت یہِ سونٛچہِ بہٕ روزٕ یِمن بدماشن سۭتۍ بہٕ کرکھ یِم بدماش سُدارکھ مگر این مُمکِن چھُ کہِ یہِ تہِ بَنہِ بدماش کیازِ کہِ میجارٹی چھِ نہ اوٗس اس لیے علما فرمان او گۄڈنیتھ گوٚو پنُن ایمان رچھُن دوٗرٕے روٗزِو آپ اس کیاہ چھُ اتھ ناو مایہِ خانے مےٚ نہ جاو ییٚتٮ۪تھ یہِ ڈرگ ایڈِکشن گژھان چھُ اتھ مقامس پٮ۪ٹھ مہ گٔژھِو نٮ۪بر روٗزِو یہِ درٛاو اورٕ یہِ نفر أمِس کٔرِو پتہٕ دعوت آپ کا حق اس کا حق ہے آپ پر اور آپ کا فریضہ ہے کہ آپ اس کی دعوت کریں یہ نہیں کیٚنٛہہ یتھ گژھِ نہٕ اتھ نِکیو مٔرۍ نہٕ اوٗرۍ نو آپ کا فریضہ ہے کہ آپ اس کو بولے کم سے کم ایک دفعہ بولے اللہ تعالیٰ رکہِ ژےٚ دوٚپتھا أمِس زانٛہہ تم نے کبھی اس کو دعوت دی تم نے کبھی اس کو بولا یہ حرام ہے ممکن چھُ تٔمِس چھنہٕ پیی یہِ چھُ حرام یِتھ کٔنۍ مےٚ عرض کوٚر کینٛہہ بے مطلب کم عقل تہٕ کم علم نوجوان چھِ دپان بیر چین چھِ جٲیز ان کے پاس علم نہیں میرا نبی فرما رہا ہے ییٚمِس زیادٕ تعداد نشہٕ کھالہِ تمیُک کم تعداد تہِ چھُ حرام تمیُک کم تعداد تہِ چھُ حرام فرماوان ٹوٹھ أمِس اوسُم کُلہٕ مُسکِرِن خمر و کُلہٕ مُسکِرِن حرام ہر کانٛہہ نشہٕ آور چیٖز ییٚتٮ۪تھ چھُ اَسہِ اصلی پرنسپل اصلی قونوٗن یُس زن یہِ ڈرگ ایڈِکشنُک ڈرگ ایبیوٗزُک بیٚیہِ یہِ مُخدرات استعمال کرنُک اصوٗل وٕچھو کَتٮ۪تھ چھُ نیران کُلہٕ مُسکِرِن خمر ہر کانٛہہ نشہٕ آور چیٖز چھِ شراب کِس زُمرس منٛز یِوان ہر کانٛہہ نشہٕ آور چیٖز چھِ شراب کِس زُمرس منٛز یِوان تہٕ کُلُک مُسکِرِن حرام تہٕ ہر کانٛہہ نشہٕ آور چیٖز چھُ حرام ٹوٹل میٲنۍ نبی فرمو چھُ آسان اگر اسہِ پننِس نبی سُنٛد کینٛہہ احترام چھُ صلی اللہ علیہ وسلم ہر کانٛہہ نشہٕ آور چیٖز چھُ کتھ کیٹگری منٛز یِوان شراب کہِ کیٹگری منٛز تہٕ ہر کانٛہہ کُلہٕ مُسکِرِن حرام ہر کانٛہہ نشہٕ آور چیٖز چھُ حرام پتہٕ فرماوان میون تہٕ تُہُنٛد نبی صلی اللہ علیہ وسلم وارٕ بوٗزِو ومن شرب الخمر فی الدنیا فمات وهو یدمنها لم یتب وۄنۍ یُس یَتھ دُنیاہَس منٛز شراب چٮ۪وان چھُ شراب نوشی کَران چھُ عادی بٔنِتھ کیٛاہ بٔنِتھ اَکھ گوٚو اَکھ آسہِ چٮ۪وان وَنٛز سُہ چھُ حرامٕے وَنٛز چے ٹوایِس چے بیٛاکھ گوٚو یُس عادی آسہِ ڈرٛنٛکاڈ أمِس دَپان چھِ وۄنۍ یُس یَتھ دُنیاہَس منٛز شراب چھےٚ یہِ عادی بٔنِتھ پَتہٕ موٗد لَم یوٚتُب توبہٕ کوٚرُن نہٕ کِہیٖنۍ لَم یشرب حافِل آخِرہ سُہ نہ چے نہٕ آخرَتَس منٛز شراب حالانٛکہِ اللہ تعالیٰ کیٛاہ قرآنَس منٛز فرمان شراب کی ندیا بہتی ہوں گے جنت میں چھلک تہِ جام ہوں گے جنت میں مگر لا یصدعون عنها ولا ينزفون تِم نہ آسن نہٕ کَلہٕ دود کران سُہ تمہِ شرابہٕ سۭتۍ کَرِ نہٕ تۄہہِ کَلہٕ دود کینٛہہ تہٕ نہ یی درٛۄکھٕے شراب خورا چھُ درٛۄکھٕے تہِ یِوان ییٚلہِ سُہ زیادٕ چھُنہ چٮ۪وان سُہ چھُ وۄمِٹ کران اللہ تعالیٰ کیٛاہ فرمون جنت کی شراب کی خصلت جنت کی شراب کی صفت آہا ہا ہا نہ آسہِ کَلہٕ دودٕے کران نہ آسہِ درٛۄکھٕے یِوان یعنی بدتمیٖزی آسہِ نہٕ گژھان کینٛہہ ٹوٹل یہِ فرمان چھُ یہِ حظ چھُ جنتُک شراب اب جہنم اب دُنیا کہِ شراب کے ساتھ سودا کر رہے ہے جنت کہِ شراب کا ییٚمۍ ییٚتہِ چھو سُہ نہ حظ چھے نہٕ تَتہِ یارب یہِ چھُ حضرت علیہ الصلوۃ والسلام بہرحال اَسہِ کینٛہہ یِم نہ اصوٗل ہیٚچھناوان کہِ یِم تہِ چیٖز نشہٕ آور چھِ وہ حرام چاہے سُہ کھٮ۪نہٕ کِس صوٗرتَس منٛز آسیٛا یا چٮ۪نہٕ کِس صوٗرتَس منٛز آسیٛا وۄنۍ چھُ اَتٮ۪تھ اَکھ چیٖز یاد تھاوُن یِمَن چھُ آسان پَنٕنۍ پَنٕنۍ لٮ۪وَل وۄنۍ حظ کَرٕ بہٕ ییٚتٮ۪تھ یہِ اَکھ اعلان مےٚ گژھِ مٔشِد نَتہٕ یہِ چھُ جامعہ حفصہ مےٚ باسان یِم آیہِ اَمہِ برونٛٹھ یِم چھِ آمٕتۍ یور تہِ حظ مےٚ چھُ یاد تہٕ پَتہٕ وٕچھا رفیع آباد پٮ۪ٹھ یہِ چھُ یہِ کیٛاہ چھُ اَتہِ یہِ چھا دارالعلوم کِنہٕ بَچَن دارالعلوم بَچَن چلو یِمَن چھُ باضٲبطہٕ یِمَن چھِ سارنٕے ہِنٛز یہِ مۄہر تہٕ اللہ تعالیٰ کَرِ رُت یِمَن چھُ مولوی منظوٗر احمد قاسمی صٲب تُہۍ یی چھُو تہٕ چلو یِمَن کٔرۍزیو اَتھ پٮ۪ٹھ خۄدا ؤلی تعالیٰ کٔرِو فضل پَنُن یِم روزَن تَتھ اللہ تعالیٰ دِوا اَجر بہرحال اَسہِ چھُ اَتھ یِمَے پرٛنسِپٔلی یِمَے چیٖز یاد تھاوٕنۍ کہِ ہر کانٛہہ مَشروٗب یا ہر کانٛہہ کھٮ۪ن ییٚمہِ سۭتۍ نَشہٕ آسہِ کھَسان نَشہٕ کیٛاہ تۄہہِ چھو تہِ پاے ییٚمہِ سۭتۍ دٮ۪ماغ ڈَلہِ جس سے آپ کو یہ پتہ نہ ہو کہِ مےٚ کیٛاہ بات کر رہا ہوں چاہے وٕچھِو تَتھ نَشَس منٛز چھُ تھاوُن یہِ چھُنہٕ خٲلی ٹوٹلی ٹرٛینکلایزَر کیٚنٛہہ اَتھ منٛز چھُ بہٕ کَرٕ گۄڈنٮ۪تھ اَسہِ چھُ عادت گوٚمُت اِنٛگلِش زیادٕ تَوَے کوٚر مےٚ لینٛگویج شَر تہِ ٹرٛینکلایزَر گوٚو عام فیمی منٛز لَبہٕ یُس بِلکُلٕے اِنسانَس پاوان چھُ نیٚنٛدٕر پاوِ تہٕ لینٛگویج شَر گوٚو یُس تھوڑا تٔمِس کَمزور کَرِ یعنی مَدہوش کَرٮ۪س کیٛاہ کَرٮ۪س
گوٚو بے ہوش، ٹرٛینکلایزر گوٚو بے ہوش، تہٕ لینگویجر کیٛاہ گوٚو؟ مدہوش، دۄنوے حرام. کیٛازِکہِ بہرحال جو مدہوش، مدہوشی کی حالت میں ہوتا ہے، یِتھ کٔنۍ مےٚ ہُمِس نفرٕ سٕنٛز مِثال دِژمو، اس کو بھی پتہ نہیں ہوتی میں کیٛاہ کرتا ہوں، وہ بھی سُہ چھُنہٕ، تٔمِس تہِ چھَنہٕ پاے آسان کِہیٖنۍ. بہرحال یہِ چھِ اکھ تِژھ اکھ مُصیٖبت، یہِ اوسُس بہٕ خصوٗصی طور ساوُتھ کِنۍ چھُ یہِ زیادٕ تاوَن پیوٚمُت اَسہِ. تَتہِ دوٚپ مےٚ أکِس مولوی صٲبَس، دوٚپمَس کیٛاہ گوٚو؟ تُہۍ چھِو لٔگمٕتۍ پانہٕ ؤنۍ لَڑایَن اکھ أکِس بے عزت کرنَس، فلٲنۍ مولوِیَن کوٚر یِتھ کٔنۍ، پھِسرٲنۍ مولوی چھُ یِتھ کٔنۍ، اہلِ دِس مولوی یِتھ کٔنۍ، حنفی مولوی یِتھ کٔنۍ، کیٛاہ گوٚو، کیٛاہ گوٚوُ تۄہہِ؟ یَپٲرۍ چھُو جمان تاونَس لٔگمٕتۍ، اور آپ ایک دوسرے کا ایک دوسرے کی عزت اُچھال رہے. حد چھُ وَلہٕ، جس کی طرف دھیان دینا ہے اُدھر دیتے نہیں، خبر کمن مسلن چھُ، ؤتھۍ مٕتۍ کٔرِو پانہٕ ؤنۍ بیسو مُباحثہ، لگٲیِو تھاپیر ییٚتٮ۪تھ اکھ أکِس، استغفر اللہ، کیسے لوگ ہے خدا کی قسم. بہٕ چھُس دَپان یِتھ کٔنۍ پٔتمِس خۄطبس منٛز اوسُس دَپان، اکھ تصورس منٛز أنِو، اگر سیدنا عمر فاروق اسہِ منٛز حیات آسہِ، یِمن کیٛاہ حالت کرِ ہا رضی اللہ تعالیٰ، یِمن آسہِ ہا نہ پوٗرٕ یِمن بِلکُل ننٛگرٕ حالتس منٛز والن یِمن کوڈ سیدنا عمر فاروق، یِمن بدبخت، یہِ بوٗل گٔے اپنا کام، یِم چھِ پنٕنۍ چودرا ہتھ سمبٲلِتھ، یِم چھِ پنٕنِس وٕچھان، پنٕنِس چندس کُن وٕچھان، اسہِ گژھِ چندٕ کم گژھُن، استغفر اللہ، جوانو کو تباہ ہونے دو، مرنے دو، اسہِ کیٛاہ، مےٚ گژھِ پنُن. امام چھِ آز کل لاگان لڑایہِ کتھ پٮ۪ٹھ؟ تنخواہس پٮ۪ٹھ. مےٚ گژھِ یہِ آسُن یوٗتاہ تنخواہ، اتی پرناوٕنۍ مےٚ نٮ۪ماز، نتہٕ پرناوٕنۍ مےٚ کینٛہہ، بس. سۄ چھِ تٔمِس، چلو ٹھیٖک ہے، وہ بھی ٹھیٖک ہے، تتھ کُن چھِ تٔمِس فِکرِ، ٹھیٖک، مگر نوجوان چھِ تباہ گژھان، اتھ کُن چھنہٕ فِکرے. استغفر اللہ، یا رب، اللہ تعالیٰ کٔرِن أسۍ نجات امہِ بلایہِ نِش. بہرحال یہِ چھُ اکھ بوٚڑ مُصیٖبت، اتھ چھُ وجوٗہات واریاہ، اتھ چھِ بوٗزتو تُہۍ اِنٹرنل تہِ تہٕ ایٚکسٹرنل تہِ. اِنٹرنل چھُ دپان گرس انٛدر تہِ وجوٗہات، گرس نٮ۪بر تہِ وجوٗہات، تِم وجوٗہاتن پٮ۪ٹھ کرو کتھ، تہٕ تِمو وجوٗہاتن منٛز کِتھ کٔنۍ نیرو أسۍ انشاء اللہ. اَسہِ کیٛاہ چھُ علاج دِوان شریعت؟ مےٚ کوٚر نا عرض ڈایریکٹ، دَپہِ نہٕ تۄہہِ قۄران تہٕ میون نبی کیٛاہ چھُس، او أفیٖم نا چھِ أسۍ نہٕ کیٚنٛہہ، او نا کوریکس ٲسِو چٮ۪وان، بیٚیہِ کیٛاہ بَلاے چھُ، کَتہِ چھُ ناو تہِ پاے، ہیٖرایِن، ہیٖرایِن، یوٗتاہ ہیٖرایِن تہٕ تِہنٛدۍ تِم یِم تہِ آسان تِم نارکٹِکس، یوٗتاہ تِم ٲسِو استعمال کران. اَسہِ دَپہِ نہٕ قۄران تہٕ حدیٖث ڈایریکٹلی، اَسہِ چھُ یِمو تَل رَٹُن، کیٛازِکہِ تِمن دۄہن ٲس نہٕ یہِ بَلاے خۄدا کِہیٖنۍ. یہِ کوٚر نہٕ مےٚ عرض، مُسلمانن منٛز ہیوٚتُن یہِ اَژُن سٔتمہِ صٔدی ہِجری منٛز ہیوٗ، ترٛوہمہِ صٔدی عیٖسوی پٮ۪ٹھ، بوٗزِو تُہۍ، ییٚلہِ تاتارو حملہٕ کوٚر، ژاو گۄڈنٮ۪تھ حشیٖش، پَتہٕ ژاو یہِ أفیٖم وغیرہ وغیرہ وغیرہ، پَتہٕ آیہِ باقٕے بَلایہِ خۄدا، پَتہٕ گٔے یہِ ٹرٛین چَلو، ییٚلہِ یِم یُتھُے انٛگریز آیہِ بدبخت، بدبخت ترین قوم انٛگریز، أسۍ تام یِمن پَنُن ماڈل سَمجان چھُ، مگر ساروی کھۄتہٕ بٔڑ تبٲہی چھِ تِمو کٔرمٕژ خۄدا کی قسم، برطانیہ سب سے بڑی تبٲہی انہوں نے کی، تِمے پھٕٹرٲو یہِ حظ یہِ خلافت عثمانیہ تہِ پھٕٹرٲو تِمو، چلو تَتھ کٔر زبردست سٲزِش، اسرٲیل تہِ بنوو تِموٕے، تمام مونِٹری بینکس تہِ بنٲے تِموٕے، انہوں نے سب کو جکڑا ہے اور سب کو پھنسا کے رکھا ہے، بدبخت. خداوند تعالیٰ کرِ قہر یِم زن اللہ تعالیٰ سٕنٛدۍ دُشمن چھِ انشاء اللہ، تِہنٛز تدبیٖرے کرِ ٹُکرٕ ٹُکرٕ انشاء اللہ. بہرحال أسۍ وٕچھو اَسہِ کیاہ چھُ، اللہ تعالیٰ تہٕ سون ٹوٹھ نبی صلی اللہ علیہ وسلم علاج دِوان اتھ بٮ۪مارِ. یہِ ہیٚکہِ بٮ۪مٲری، بہرحال یہِ چھُ تِژھ بٮ۪مٲرۍ، تِژھ صِفت یُس زَن داغ چھُ بنی آدمَس پٮ۪ٹھ، کیٛازِ اللہ تعالیٰ کیٛاہ فرماوان، یا مےٚ چھُمو تُہۍ یَزتہٕ دار بَنٲومٕتۍ، مےٚ نے تُم کو عزت والا بنایا ہے، مےٚ نے تُم کو فضیٖلت دی ہے، تۄہہِ کیو گوٚو، تُم کیو جانوَرو جیسا وٮ۪وہار کَرتے ہو، تُہۍ کیٛاہ چھُو جانوَرَن ہِنٛز حرکت کَران، جبکہِ مےٚ دیُتمو تۄہہِ، تُہۍ چھُو مسجوٗدِ ملایکہ، مسجوٗدِ ملایکہ ہو تُم، تُہۍ چھُوا یِژھ بےہُدا حرکت کَران، یِژھ ناروا حرکت کران، جو تُمہارے شایا نِشان نہیں ہے. انشاء اللہ اتھ ڈرگ ایڈِکشنس نِش کِتھ کٔنۍ دِمو أسۍ نجات، امیُک وجوٗہات کیاہ چھُ گۄڈنٮ۪تھ، اتھ چھُنہ جوانٕے پھسان، بُزرگ چھُنہٕ اتھ منٛز پھسان کینٛہہ. انشاء اللہ بُزرگ چھُ آسان أکِس میچوٲڈ لیولہِ پٮ۪ٹھ ووتمُت، بٔلکہِ تتھ چھُ قۄرانٕے تٔمِس سٹِفِکیٹ دِوان بُزرگ نہٕ، مگر ژتجی ؤری پتہٕ سُہ چھُ اکہِ میچ، تٔمۍ سٕنٛز لیول چھِ واتان، تتھ چھِ آسان سطح وٲژمٕژ اکھ خاص، سُہ پھسہِ نہٕ اتھ منٛز کینٛہہ انشاء اللہ، اِلا سُہ آسہِ پٔرفیکٹ بدبخت پانہٕ، تٔمِس آسہِ گٔمٕژ مَسک فِطرت، تیٚلی پھسہِ سُہ، نَتہٕ یُس ژَجی وُہُر ہیوٚر ہیوٚر آسہِ سُہ پھسہِ نہٕ اَتھ منٛز اِنشاء اللہ کینٛہہ، کیٛازِ سُہ چھُ میچوٲڈ، تٔمِس چھِ پَنٕنۍ ریسپانسِبِلِٹیٖز آسان، تٔمِس چھُ خیال آسان پوٗرٕ، مگر یہِ چھُ بِچار یِہوٚے جوان پھسان، جوان کیٛاہ آز کَل جوان حظ گوٚو دوٗر کہِ پَتہٕ سکوٗلٕکۍ بَچہِ پھسان، کیوں پھستے ہے وہ، اور اِس شیطان کہِ جال سے نِکلنے کا
کیا طریقہ ہے، قرآن پاک کیا علاج دِوان اِس، میون ٹوٹھ نبی صلی اللہ علیہ وسلم اس زن رب پاکن کیا سوز شفا ہت سانہ خطر، سون ٹوٹھ نبی سانہ خطر شفا، بیس کیا شفا، قرآن پاک یم چھ شفا، یمن چھس بان کی یہ قرآن پاک پانے اعلان کران، میری کتاب چھو تہندین شفا لما فی الصدور، تہندین سینن ہندین بیمارن ہز شفا، اتھے کن میون نبی تہ تہندین سینن ہندین بیمارن نش، ان شاء اللہ ہم دیکھیں گے یم کیا نسخہ دیتے ہیں ان شاء اللہ، آئند میں بھی اخ خود بہ لگا زہ لگا ان شاء اللہ، مگر یت بلائی پہ تھو نظر کہ اس وچھو ساری کھت یاد تھون مالس اے والدین تہ ٹوٹ نبی فرمان صلی اللہ علیہ وسلم کلکم را و کلکم مسئول عن رعیته، تہ مز ہر کھا جبرش جبرش تو ہر اکس پنس پنس جبس متعلق پرچھنا مالس پن اولادن متعلق پرچھنا، یعنی کی ثنان پن نچو در بدر تو کھار کر ٹھیک پن بچی سکوٹی تو تمس تھوق نا واچی یہ کت کتم گسان، ٹھ تھوق نا پنس نچوس یہ واچی کہ امس کت برادری امس کت وتھن بہن امس مجھ سکول خراب خدا نہ خواستہ آپ کو فکر ہی نہیں تمس دہ روپیے دن تیس ہتن دان تکر وچھانی، اللہ تعالیٰ پرچی پگہ یاد تمس اے والدین اے والدین اللہ تعالیٰ پرچھ، بہرحال اتی پہ گھر شروع ان شاء اللہ اکس دہ مے بھی اخ جمع زو جمع لگے اس وچھو ان شاء اللہ، یہ زن یہ سوسائٹل مینس سماجی برائی تو سماجی فساد ام نش کتھ نیرو، اللہ تعالیٰ تمس منگو مدد بیس زانو اس کتھ نیرو، اللہ تعالیٰ کر پن کرم آز کرو یہ پٹ اختتام واخر الدعوانا ان الحمد للہ رب العالمین، اللہم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريدا الا شفيته، ربي اغفر وارحم وانت خير الراحمين، هذه النقابه من زمت ممان ان اطلبك شك شفاء كامل اطلع اجل، اذا شو اس اخ برادر تم بچ زامت حال حال مس وینٹلیٹرس پہ خدا مجھے تعالیٰ بخشن تم شفا تمس کر بخشن اخ صحت مند بنائن تمس تمہن دین صبر، تو یہ باضابطہ تم کر ذہنی طور اخ ذہنی گسان کنس بچس سہ وینٹلیٹرس پہ آسان مگر تمیک مطلب ان شاء اللہ کی خرابی آس ضروری ان شاء اللہ کی اللہ تعالیٰ بخشس صحت ان شاء اللہ صحت کامل تو عاجل تمس تل تھود ان شاء اللہ، تو والدین دیے صبر باقی سانین یم سین مریض تم تہ بخش شفا کاملہ تو عاجلہ، مے تہ عزیز تہ تسان کی عزیز شفا کاملہ تو عاجلہ بخشن یم کڑن بیمارن مز مبتلا، خدا مجھے تعالیٰ دینک صبر ہمت دینک تو تین لواحقین انسان تو سن امات تم کر مغفور و مرحوم، باخر الدعوانا ان الحمد للہ رب العالمین وصلی اللہ تعالیٰ خیر خلقه محمد وعلى آله وصحبه اجمعين.